السلام علیکم۔ آز رَنو أسۍ بطخ سیُن۔ وَندَس منٛز چھُ بطخ سِنِس یِوان الگٕے مَزٕ۔ سۭتۍ ییٚلہِ اَتھ أسۍ گۄگجہِ ترٛاوو، الگٕے مَزٕ چھُ یِوان۔ اگرے تۄہہِ تہِ آسہِ بطخس مٲل پیوٚمُت، یِتھَے کٔنۍ بَنٲیِو تُہۍ سیُن، کھیٛانٲیِوکھ سٲری۔ تہٕ پٔکِو کَرو أسۍ جلدی جلدی شروٗع۔ ییٚلہِ تہِ أسۍ بطخ اَنو تہٕ مارو، اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ رَسُر ہیوٗ آب۔ اَتھ چھِ پٮ۪ٹھٕ یِم تیٖرٕ وۄتھان پَتہٕ پانَے، تہٕ تیٖرٕ ؤتھِتھ چھُ اَسہِ پَتہٕ یہِ نارَس پٮ۪ٹھ بُزُن۔ مےٚ اوس گَرِ چِمٹہٕ، چِمٹَس منٛزٕے بوٚر مےٚ یہِ بطُخ تہٕ مےٚ ترٛوو گیس یَلہٕ۔ مےٚ روٚٹ یہِ گیسَس پٮ۪ٹھ تہٕ اَتھ یِم تیٖرٕ چھِ، یِم دَزَن اَمہِ ریٚہہِ سۭتۍ۔ اَتھ چھِ یِم زالنہِ ضروٗری تہٕ پَتہٕ اَتھٕ سۭتۍ چھُ یہِ زُلُن اَصٕل پٲٹھۍ۔ تہٕ زٕلِتھ کٔرِتھ کَڑہون أسۍ یہِ ییٚمہِ چِمٹہٕ منٛزٕ نٮ۪بَر تہٕ مےٚ أنۍ یہِ تَختہٕ مۄنٛڈٕر تہٕ تَختہٕ مۄنٛڈرِ پٮ۪ٹھ کَرو أسۍ یَتھ ییٚٹھۍ ییٚٹھۍ پیٖس۔ یِتھ کٔنۍ أسۍ کۄکرَس چھِ الگ الگ تان ژَٹان، یِتھَے کٔنۍ ژَٹو أسۍ یَتھ تہِ یِم تان تہٕ تھاوو یَتھ ٹوٗرِس منٛز جمع کٔرِتھ۔ مٲہِر چھِ وَنان کہِ بطُخ چھُ آسان کھٮ۪نَس منٛز گرم، تہٕ تَوَے چھِ أسۍ یہِ بطُخ زیادٕ پَہَم وَندَس منٛزٕے کھٮ۪وان، تہٕ اَتھ چھِ أسۍ قٕسمہٕ وٲرۍ سبزی سۭتۍ ترٛاوان۔ یَتھ الگ الگ تان ژٔٹِتھ چھَلہون أسۍ یہِ سۄکھٕ بٔلۍ آبہٕ سۭتۍ صحیح پٲٹھۍ۔ تہٕ بہٕ درٛاوُس گۄگجہِ چَمنَس کُن تہٕ اَتہِ کَڑٮ۪م کینٛہہ گۄگجہِ۔ لۄکچہِ لۄکچہِ گۄگجہِ چھِ یَتھ، تہٕ مےٚ کوٚڑ کِلوٗ کھنٛڈ یہِ گۄگجہِ، تہٕ اَمہِ پَتہٕ تھاوو أسۍ یِم چھٔلِتھ چھُکِتھ صاف کٔرِتھ۔ اَتھ تھوٚو مےٚ دٮ۪ل تہِ تُلِتھ تہٕ کَرو أسۍ یَتھ کھانٛٹ۔ کھانٛٹ کٔرِتھ رَلاوو أسۍ یَتھ نوٗنہٕ پیوٗنٛتاہ تہٕ تھاوہون أسۍ یہِ 5-10 مِنٹَن سایڈَس کُن۔ مےٚ نیوٗ یہِ بوٚڑ ہیوٗ ترٛاموٗ دیٖچہِ تہٕ یہِ تھوٚو مےٚ گیسَس پٮ۪ٹھ۔ تہٕ اَتھ منٛز ترٛاوو أسۍ گۄڈٕنٮ۪تھٕے یہِ پھل تیٖل۔ پھل تیٖل ترٛاوو أسۍ بٔڑۍ بٔڑۍ ژور چمچہٕ۔ اَمہِ پَتہٕ ترٛاوہوکھ أسۍ یِم سٲری بطخ تان ییٚتھۍ ترٛاموٗ دیٖچوَس منٛز تہٕ تَلہوکھ أسۍ یِم صحیح پٲٹھۍ۔ یَپٲرۍ چھُ اَسہِ گۄگجَن تہِ پھٕکَر لَگان لیٚدرِ آبَس منٛز۔ تہٕ یہِ بطُخ چھُ اَسہِ تیُتھ کال تَلُن، یوٗت کال نہٕ یہِ تھوڑا سا لایٹ برٛاوُن ہی گژھِ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یِم گۄگجہِ تہِ تہٕ یِم گۄگجہِ تہِ یِم أتھۍ منٛزٕے تَلنہٕ۔ تٔلِتھ تھاوو أسۍ وۄنۍ یہِ گیس بنٛد۔ بہٕ درٛاوُس نٮ۪بر کُن۔ اَتہِ چھِ مےٚ تھٲومٕژ اِنگیٖٹھ زٲلِتھ۔ اِنگیٖٹھِ منٛز چھِ ژِنہِ پھٔلۍ۔ ژِنہِ پھٔلۍ چھِ پھلو پھل۔ اَتھ منٛز ترٛوو مےٚ دٔگِتھ رُہُن ژور چمچہٕ تہٕ بیٚیہِ ترٛاوہوس یہِ مسالہٕ۔ بہٕ ترٛاوٕ یَتھ مرژٕوانٛگن، بیٚیہِ ترٛاوہوس بٲدیان پاوڈر، بیٚیہِ ترٛاوہوس دانہِ وَل پاوڈر زٕ زٕ چمچہٕ۔ بیٚیہِ ترٛاوہوس یہِ لیٚدرِ چمچہٕ اکھ، بیٚیہِ ترٛاوہوس کینٛہہ رۄنٛگہٕ پھٔلۍ، مرژٕ پھٔلۍ، بیٚیہِ ترٛاوہوس یہِ زِرٕ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوہوس یہِ شونٛٹھ پاوڈر اکھ چمچہٕ، بیٚیہِ ترٛاوہوس یِم سبٕز ٲلہٕ کینٛہہ۔ بہٕ ترٛاوٕ یِم نوٗنہٕ چمچہٕ زٕ تہِ اَتھ اوٗرۍ۔ نوٗن کوٗتاہ چھِو تُہۍ کھٮ۪وان، تَمے حِساب ترٛٲیِو تُہۍ، تہٕ رَلاوو أسۍ یِم مسالہٕ ییٚتھۍ گۄگجَن سۭتۍ تہٕ بیٚیہِ بطخس سۭتۍ۔ أسۍ ترٛاوو یَتھ بٔڑ ہِش آبہٕ مَگ اَکھ، پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ پرٛارو أسۍ یوٗت کال یَتھ وۄنۍ گرٛٮ۪کھ یِیہِ۔ یُتھُے وۄنۍ یہِ گرٛٮ۪کان آسہِ تہٕ تیُتھُے تُلو أسۍ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ تھوٚد، اَتھ ترٛاوو أسۍ یِم بٕڈٕ ٲلہٕ زٕ ترٛےٚ تہٕ بیٚیہِ ترٛاوہوس یہِ کٲشِر ؤر۔ یہِ چھِ مسالہٕ ؤر، یۄس زَن پرٛانَس تہٕ بیٚیہِ رُہنَس تہٕ بیٚیہِ باقیَن مسالَن چھِ یِوان بَناونہٕ۔ یہِ چھُ مےٚ اَمیُک ویٖڈیو تۄہہِ سۭتۍ شِیر کوٚرمُت۔ تہٕ یہِ رَلٲیِتھ تھاوٕ بہٕ اَتھ پٮ۪ٹھٕ بیٚیہِ ڈَکھنہٕ تہٕ سٔمِس پٮ۪ٹھٕے کَرہون أسۍ وۄنۍ یہِ تیار۔ شام تہِ گوٚو، شامُک بَتہٕ ٹایم تہِ ووت تہٕ یَتھ تُلہِ مےٚ پٮ۪ٹھٕ ڈَکھنہٕ تھوٚد تہٕ سون أزیُک بطُخ تہٕ بیٚیہِ یِم گۄگجہِ سیُن چھِ وۄنۍ تیار۔ وٕچھِو حظ، کیُتھ وۄزُل نار ہیوٗ چھُ یہِ سیُن گوٚمُت۔ تہٕ بہٕ ہاوو تۄہہِ چونٛچہِ سۭتۍ تہِ رَس قطرٕ ہن۔ وٕچھ حظ، گۄگجہِ تہِ چھِ سیٚنیمژٕ تہٕ یِم بطخ تان تہِ چھِ اَصٕل پٲٹھۍ سیٚنیمٕتۍ۔ مےٚ نیوٗ یہِ بوٚڑ ہیوٗ بانہٕ تہٕ أتھۍ منٛزٕے پھِرو أسۍ یہِ أزیُک خاص سیُن۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو وٕچھان سٲنۍ یِم ویٖڈیوز، تُہۍ ٲسۍزیو کمنٹ سیکشنَس منٛز لیکھان ضروٗری۔ بہٕ چھُس کوٗشِش کران ہمیشہِ کہِ سٲری کمنٹ پَرٕ بہٕ تہٕ سارنٕے کمنٹن دِمہٕ بہٕ جواب تہِ۔ تہٕ یہِ أزیُک خاص سیُن کھٮ۪مہون أسۍ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ۔ یَتھ ترٛاوٕ بہٕ تھوڑا سا میٖتھۍ پیوٗنٛت تہِ، ییٚمہِ سۭتۍ یہِ مَزٕدار چھُ گژھان تہٕ بیٚیہِ شوٗبہِ دار تہِ۔ تو وۄمید چھِ تۄہہِ آسِوٕ یہِ أزیُک سیُن پَسنٛد آمُت۔ بِہِو رۄبَس حوالہٕ۔